لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، الذي سمي في السماء بأحمد وفي الأرضين بأبي القاسم مصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة بن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال أمير المؤمنين علي بن أبي طالب عليه الصلاة والسلام: وبقي رجال غض أبصارهم ذكر المرجع، وأذاق دموعهم خوف المحشر. خداوند تبارک و تعالیٰ سُنٛد شُکر و ثنا، حمد و ثنا، ییٚمۍ خالقِ کائناتن بیٚیہِ اَکہِ لٹہِ توفیق دیُت یتھ عظیم دۄہس منٛز پننِس بارگاہس منٛز سر بسجود سپننُک اور یتھ قبۂ حسینیس منٛز درسگاہ ابا عبداللہ الحسین علیہ الصلوۃ والسلامس پٮ۪ٹھ حاضر گژھنُک تہٕ انشاءاللہ اتہِ بامعرفت واپس نیرنُک توفیق کرِ عطا انشاءاللہ۔ یُس بحث تُہنٛدِس خدمتس منٛز پٔتمیو اکہِ دۄیہِ جمعہ پٮ۪ٹھ ووت، کلمات نورانی حضرت امیر المؤمنین علیہ الصلوۃ والسلام، خطبہ نہج البلاغُک 32ہِم خطبہٕ، یتھ منٛز حضرت زمانٕکۍ حالات بیان کران تہٕ زمانس منٛز مختلف لُکھ کمہِ عنوان تہٕ کمن صفتن ہٕنٛدۍ لُکھ چھِ روزان۔ تہٕ یہِ بیان کٔرِتھ حضرت اشارٕ کران کہِ یُس پٔتمِس جلسس منٛز گُزریو کہِ یِم لُکھ یِم اتھ زمانس تہٕ فسادس منٛز گرفتار چھِ کران، پنُن پان رحمتِ پروردگار نِش دوٗر چھِ کران، یِم چھِ ژور جماعت یِم ہر طریقہٕ پروردگار سُنٛد غضب مٔلۍ چھِ ہٮ۪وان۔ اکھ اکہِ طریقہٕ، بیاکھ بیٚیہِ طریقہٕ۔ ژۄنوَے جماعت چھِ کُنہِ نتہٕ کُنہِ طریقہٕ دُنیا حٲصِل کرنہٕ خٲطرٕ مختلف چیٖز اپناوان۔ کانٛہہ چھُ دیٖن حٲصِل اپناوان، کانٛہہ چھُ ایمان کٕنان، مختلف چیٖز۔ امہِ پتہٕ حضرت امیر المؤمنین علیہ الصلوۃ والسلام اشارٕ کران، کیازِ اتٮ۪ن ووٚنُن الناس، لُکھ چھِ کہِ یِمن ژۄن جماعتن منٛز تقسیٖم گژھان، یِم مختلف صفات چھِ تھاوان یِم منٛز۔ مگر امہِ پتہٕ چھُ فرماوان عجیب، یُس نہج البلاغُک سُہ فصاحت و بلاغت حضرت امیر اعجاز چھُ ہاوان، سُہ چھُ یِمن جملاتن منٛز فکرِ تران۔ فرماوان چھُ، وبقي الرجال، ہُتٮ۪ن ووٚنُن یِم لُکھ، یعنی یِم غضب الہی چھِ مٔلۍ ہٮ۪وان، یِم جناب دیٖن چھِ کٕنان، دُنیا چھِ بساوان، یِم گاہے لُکن دھوکہٕ چھِ دِوان، یِم کینٛہہ افراد یِم ضعیف چھِ، ناتوان چھِ، یِم چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، مگر اگر یِمن تہِ میلہِ، یِم تہِ کرن یی۔ مگر حضرت چھُنہٕ یِمن ونان رجال ونان کینٛہہ، مرد ونان کینٛہہ، بلکہ اتٮ۪ن چھُ جملہٕ استعمال کران امیر المؤمنین علیہ الصلوۃ والسلام، الناس، یعنی لُکھ ہسا چھِ۔ مگر امہِ پتہٕ چھُ فرماوان، نہ، سٲری چھا پتہٕ یِتھی یِمن ژۄنٕے جماعتن منٛز شریٖک گژھان، کِنہٕ امہِ ورٲے چھِ کینٛہہ باقٕے یِم امہِ فتنہٕ و فساد منٛز نٮ۪بر چھِ، یِم رحمت پروردگار مٔلۍ چھِ ہٮ۪وان، یِم خوف خدا چھِ تھاوان، یِم عبادت چھِ کران؟ فرماوان، وبقي الرجال، اور باقٕے، یعنی یِمن لُکو ورٲے۔ اتٮ۪ن چھُنہٕ وۄنۍ ونان امیر المؤمنین علیہ الصلوۃ والسلام لُکھ کینٛہہ، بلکہ فرماوان چھُ یِمو ورٲے کینٛہہ مرد، یعنی یِم یہِ خوف خدا چھِ تھاوان، رحمت پروردگار چھِ مٔلۍ ہٮ۪وان، احترام چھِ کران، دنیا خٲطرٕ چھِنہٕ دیٖن کٕنان کینٛہہ، ظُلم چھِنہٕ کران کینٛہہ، غضب چھِنہٕ کران کینٛہہ، یِم چھِنہٕ عام لُکھ کینٛہہ۔ امیر المؤمنین یِمن خطاب کران رجال، یعنی یِم چھِ مرد۔ ہُم چھِ عام لُکن منٛز، کیازِ یِم چھِنہٕ حقیٖقی مرد کینٛہہ۔ مرد نما چھِ، اگر مرد آسہٕ ہن، ایمان ژھٕنہٕ ہن نہٕ ضایع کٔرِتھ کینٛہہ۔ اگر حقیٖقتاً مرد آسہٕ ہن، دیٖن کٕنہٕ ہن نہٕ دُنیا خٲطرٕ کینٛہہ۔ لہذا فرماوان، وبقي رجال غض أبصارهم، باقٕے یِم مرد چھِ وۄنۍ یِمن ژۄن جماعتن ہٹِتھ، یہِ باقٕے روٗزِتھ چھِ۔ یِم کیٛاہ چھِ کران؟ یِم چھِ پننہِ چشمہٕ، پنٕنۍ أچھ جُکاوان۔ ذكر المرجع وأراق دموعهم خوف المحشر۔ یِم کیٛاہ چھِ کران؟ یِم چھِ محشر کہِ خوفہٕ سۭتۍ، خوف خدایس منٛز صبح و شام آسان مشغوٗل۔ ہُم چھِ آسان دُنیا کماونس منٛز، مگر یِمو چھِ آسان پننہِ أچھ ترٛایمژٕ۔ یعنی نہ یہِ کہِ أچھ وچکھ جناب، اسہِ نہ حض چھُنہٕ اتھ سۭتۍ کِہیٖنۍ، کیٛاہ چھُ دُنیاہس منٛز گژھان، ولہٕ اسہِ چھُنہٕ اتھ سۭتۍ، نہ۔ کمہِ نِش چھِ أچھ جُکاوان؟ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یِم چھِ وٕچھان یِہُنٛد یہِ فساد، امہِ پتہٕ چھُ استغفار پران، پننہِ أچھ چھنہٕ، یِہٕنٛز یِم متقی أچھ، یِم خوف خدایس منٛز ودان چھِ، یِمن محشر چھُ یاد، قیامت چھُ یاد، عذاب الہی چھُ یاد، یِہٕنٛز أچھ چھنہٕ یہِ فساد و ظلم برداشت کران وٕچھُن۔ نہ یہِ کہِ نِندٕر ترٛٲیِتھ چھُ پننٮ۪ن غارن منٛز، پننٮ۪ن گرن منٛز بِہِتھ، نہ، بلکہِ یِمن چھُنہٕ برداشت گژھان یہِ فساد وٕچھُن کینٛہہ۔ دیٖنہٕ کِس ناوس پٮ۪ٹھ مختلف چیٖز، ظُلم، گُناہ، اپُز، تمام چیٖز، بلکہِ یِم چھِ آسان صبح و شام اتھ قیامت کِس یادس منٛز۔ اوے چھُ آسان پننہِ چشمہٕ امہِ نِش جُکاوان۔ کیازِ دپان چھُ، اگر أسۍ تہِ اتھ کُن نظر تراوو، یُس ظُلم گژھان چھُ، یُس یہِ حرام خوری چھِ گژھان، مختلف چیٖز چھِ گژھان، شاید أسۍ تہِ ما گژھو اتھ منٛز ملوث، أسۍ گژھو نہٕ اوکُن کینٛہہ۔ یعنی یِم چھِ یِمن محافلن نِش دوٗر ژلان، ییٚتٮ۪ن گرس منٛز، یتھ علاقس منٛز، بستی منٛز یہِ ظُلم چھُ وٕچھان، یہِ دیٖن فروشی چھِ وٕچھان، یِم چھِ امہِ جماعت منٛز جلدی پنُن پان بچاوان۔ کیازِ یِم چھِ یژھان پگاہ گژھو أسۍ عذاب الہی نِش محشرس منٛز بچٕنۍ۔ چونکہ ییٚتہِ چھُ دامن بچاوان۔ اگر نہٕ ییٚتٮ۪ن دامن بچاوان، امیر المؤمنین علیہ السلام فرماوان، یِم تہِ چھِ پگاہ یِمنٕے سۭتۍ شامل۔ کیازِ فرماو، ییٚمہِ ساتہٕ حضرت صالح سُنٛد سۄ اوٗنٹِنۍ، تٔمۍ سُنٛد سُہ بچہٕ آو مارنہٕ، ساروی مور نہٕ کینٛہہ، کینٛہہ افراد ٲسۍ، کٔژ تام نفر، مگر باقٕے سورُے قوم گوٚو عذاب الہیس منٛز گرفتار۔ دوٚپُس، بار الہ، کیازِ سٲری؟ دوٚپُکھ، مور ہُمٕے تۄہیو ترٛیٚیو ژورو نفرو، مگر یِم ٲسۍ وٕچھان، یِم بیٖٹھۍ خاموش۔ یِم کٔمۍ نی وۄنۍ اتھ عذابس منٛز گرفتار کٔرِتھ؟ یِہنٛز خاموشی۔ یِمو وُچھ، مگر کٔرٕکھ خاموشی۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماو امہِ پتہٕ، یِم لوٗکھ کم چھِ؟ لوٗکھ نہٕ کینٛہہ، بلکہِ یِم چھِ حقیٖقی مرد، یعنی یِم خوف خدا تھاوان۔ ولو دُنیا یِمن ضعیف ونہِ، دُنیا ونکھ یہِ نہ حض لگہِ نہٕ کُنے، دُنیا ونکھ یِم لوٗکھ لگن نہٕ آز کُنے، مگر امیر المؤمنین دپان، اسلام چہِ نظرِ منٛز، خداے سٕنٛزِ نظرِ منٛز، مےٚ شیرِ خداے سٕنٛزِ نظرِ منٛز چھِ حقیٖقی مرد یِمے۔ اگرچہِ جسمٲنی طور کمزور آسن، مگر روحی طور چھِ رجال یِمے۔ یِمن ہٮ۪کو نہٕ لُکھ ؤنِتھ۔ کیازِ؟ یِم چھِ تِم افراد، یِم چھِ بچاوان پنُن پان، یِم چھِ خوف خدا تھاوان۔ خوف خدا کیٛاہ چھُ؟ یعنی پنُن پان استغفار کران، اتٮ۪ن بچاوان؟ نہ، کوٗشش چھِ کران دعوت دِنۍ، ییٚتٮ۪ن یِمن لُکن وٕچھان چھِ اتھ ظُلمس منٛز، غلطی منٛز، مختلف چیٖزن منٛز، یِمن چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ یژھان امہِ نِش نٮ۪بر، یعنی امر بالمعروف چھِ کران۔ خاموشی چھِنہٕ اختیار کران، ژلان چھِنہٕ، گار چھِنہٕ رٹان، نٮ۪بر چھُنہٕ نیران، نہ، نیران چھُ، سورُے کینٛہہ چھُ کران، مگر چھُ پنُن پان، پنُن دامن جمع کران امہِ آلودگی نِش۔ یہِ چھُ پنُن برونٛہہ کُن پتہٕ حضرت امیر علیہ الصلوۃ والسلام فرماوان، اے انسان، ژٕ کر اتھ دُنیاہس، ژٕ کِتھ کٔنۍ بچکھ تہٕ یِم کِتھ کٔنۍ چھِ بچان أتھۍ دُنیاہس منٛز، ییٚتٮ۪ن یِمن مُمکِن چھُ گرکُے نفر اتھ فسادس منٛز آسہِ گرفتار۔ ہاں، زٕ بٲژ چھِ، مگر اکھ بٲژ آسہِ أتھۍ گۄناہس منٛز گرفتار۔ مگر یِم کیازِ أتھۍ ماحولس منٛز، أتھۍ معاشرس منٛز، أتھۍ محلس منٛز، أکسٕے گرس منٛز، یِتھ کٔنۍ تاریخ چھُ دِوان گواہ، ییٚتٮ۪ن فرعون سُنٛد گرٕ چھُ آسان، أتی چھِ أمۍ سٕنٛز ہمسر، أمۍ سٕنٛز خاندارِنۍ حضرت آسیہ نٮ۪بر نیران مؤمنہ بٔنِتھ۔ یعنی وجہ کیٛاہ؟ امیر المؤمنین چھُ جواب دِوان۔ کیٛازِ چھُ تِتھٮ۪ن جاین منٛز ییٚتٮ۪ن دُشمن خدا چھُ اکھ نفر، مگر أتی چھُ دوست خدا تہِ بیٛاکھ نفر أتی پلان؟ ییٚتٮ۪ن دُشمنان اہل بیت چھُ أکِس گرس منٛز، مگر أتی چھُ دوستدار اہل بیت تہِ نٮ۪بر نیران۔ دپان چھُ، کیٛازِ؟ یِم چھِ تِم افراد، یِم کَمہِ سۭتۍ چھِ اَتھ منٛز واتان؟ ہُم چھِ اَمہِ موٗجوٗب واتان، کیٛازِ یِمن چھُ دُنیا آسان حٲصِل کرُن۔ یُس ووٚنُن پتھ کُن، یِمن پیٚیِن دیٖن کٕنُن، ایمان کٕنُن، قرآن کٕنُن، امام زمان قتل کرُن، تمام چیٖز، یہِ ظُلم کرُن یِمن چھُ۔ مگر یِم کِتھ کٔنۍ چھِ بنان اتھ خوف خدایس تام واتان تہٕ اتھ درجہ اعلیٰ أسۍ ایمانس واتان؟ فرماوان چھُ، علاج چھُ یہِ کہِ ہُم چھِ اکہِ نظرِ وٕچھان دُنیاہس، یِم چھِ بیٚیہِ نظرِ دُنیاہس وٕچھان۔ ہُمِس چھُ وَنان، جناب، مالِ دُنیا، اَمہِ پتہٕ کَرُن کانٛہہ تہِ چیٖز، دَپان چھُ، بسم اللہ، کیٛازِ؟ أمۍ چھُ دُنیاہَس آسان واریاہ قۭمَتھ تہٕ تھزر دیُتمُت۔ مگر یِمو افرادو، یِمو چھُ دُنیاہَس آسان واریاہ لۄژر دیُتمُت۔ یِم چھِنہٕ دُنیاہَس قۭمتی زانان کینٛہہ، یِم چھِنہٕ دُنیاہَس زانان ہدف تہٕ مقصد کینٛہہ۔ یہِ دُنیاہَس پست وٕچھُن، پس نظر کرٕنۍ۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یِہُنٛد کامیٲبی ہُنٛد راز چھُ یِہوٚے۔ نتہٕ چھُ دۄنوَے افراد یِوان، نتہٕ چھُ حبیب ابن مظاہر تہِ میلان، یورٕ چھُ عمر سعد تہِ میلان۔ ہُمِس تہِ یِہوٚے چیٖز دِوان انعام، جناب، وَلہٕ حض جناب، ژےٚ دِموے حکوٗمت، ہُمِس تہِ یِوان یی وننہٕ۔ مگر چوٗنٛکہِ ہُہ چھُ حکوٗمت دُنیاہَس اَکہِ نظرِ وٕچھان، دَپان چھُ، وَلو مےٚ وقتُک اِمام پیٚیہِ قتل تہِ کَرُن، مےٚ گژھِ حکوٗمت میلٕنۍ۔ ہُہ چھُ دَپان، نہ، بٕے گژھٕ قتل، تمام چیٖز، کیٛازِ أمِس نِش چھُ اَتھ دُنیاہَس نہٕ ویلیو، قۭمَتھ نہٕ کِہیٖنۍ۔ یہِ قۭمَتھ نہ آسُن، یہِ پستی ہٕنٛز نظر اَتھ دُنیاہَس ترٛاوُن، یہِ چھُ أمِس جہنم کہِ نارٕ منٛز نٮ۪بر کڑان، بہشت رضوانس تام واتناوان۔ امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یِتھِس زمانس منٛز، یِتھٮ۪ن حالاتن منٛز، خصوصاً آخر زمانس منٛز، اگر تۄہہِ وۄنۍ پان بچاوُن چھُ، اگر اتھ جماعتس منٛز، امہِ پتہٕ چھُ نصیحت کران، بہٕ چھُس پننٮ۪ن مانن والٮ۪ن ونان، بہٕ چھُس پننٮ۪ن پیروکارن ونان، پننٮ۪ن محبن ونان، تُہۍ گٔژھزیو یتھ پوٗنٛژمہِ جماعتس سۭتۍ ملحق۔ ہُمن ژۄن جماعتن منٛز گٔژھزیو نہٕ۔ یعنی صبح و شام ہیٚزیو پننِس پانس حساب، آیا بہٕ چھُسا ہُمن ژۄن جماعتن منٛز کُنہِ سۭتۍ، گۄڈنِکٮ۪ن لُکن سۭتۍ، دوٚیمٮ۪ن سۭتۍ، ترٛیٚیمٮ۪ن سۭتۍ، ژوٗرمٮ۪ن سۭتۍ، کِنہٕ بیٚیہِ کُنہِ جماعت سۭتۍ؟ اگر وٕچھو، نہ، بہٕ چھُس ہُمن ژۄن منٛز، انسان نٮ۪بر نیرِ امہِ منٛز، کیازِ یہِ جماعت چھے غضب الہیس منٛز گرفتار۔ اتہِ ہیٚکی نہٕ ژےٚ رحمت پروردگار وٲتِتھ کینٛہہ۔ اتٮ۪ن چھُ دُنیا تہِ برباد، آخرت تہِ برباد۔ میانہِ مانن والہِ، میانہِ محب، تہٕ کُلہِ انسانیت ییٚمِس تام یہِ پیغام تہٕ یہِ میون خطبہٕ واتنایہِ، اگر یژھان چھُکھ امہِ سیلابہٕ منٛز، فساد و ظلم فساد منٛز، سیلابہٕ منٛز نٮ۪بر نیرُن، وتھ چھے اکٲے، یہِ کہِ دُنیاہس دِکھ پست مقام۔ دُنیا وٕچھن پستریٖن حساب۔ کیازِ ییٚمہِ ساتہٕ پس نظر کرہس، ژےٚ اگر یورٕ وۄنۍ دُنیاہُک قۭمتی سے قۭمتی چیٖز تھاونَے، ژٕ کرکھ نہٕ یہِ قبوٗل۔ کیازِ انسان سٕنٛز فطرت، یُس چیٖز پس آسہِ، انسان چھُنہٕ اتھ پسند کران کینٛہہ، دوست تھاوان کینٛہہ۔ مثلاً، ییٚتٮ۪ن چھُ نیٚبرٕ کنہِ پکان چھُ، اتٮ۪ن چھُ رب ؤژھمٕژ۔ خب، یہِ رب انسان ہر کانٛہہ پکہِ۔ ییٚمہِ ساتہٕ یہِ پکان چھُ، یہِ چھُ پنُن دامن بچاوان، پنُن کھۄربان تہِ بچاوان، پنُن لباس تہِ بچاوان۔ کیازِ دپان چھُ، یِتھ کٔنۍ ہٮ۪کہٕ نہٕ بہٕ کُنہِ جایہِ مجلس منٛز یہِ رب ہٮ۪تھ أژِتھ کینٛہہ۔ وۄنۍ اگر أمِس یورٕ یی، جناب، بہٕ حض دِمے ژےٚ مالِ دُنیا، ژٕ تُل یہِ رب، یہِ تُل پننِس اتھس منٛز۔ ہاں، ژٕ تُل یہِ رب، یہِ متھ پننِس لباسس، چونکہ أمِس نِش چھُ پستی اتھ، یہِ کرِ نہٕ یہِ قبوٗل یہِ کٲم کِہیٖنۍ۔ ولو قیمت دِنس واریاہ، مالِ دُنیا دِنس واریاہ تہِ، مگر تیار گژھِ نہٕ کینٛہہ، اگر حقیقتاً صاحب عزت و وقار شعور آسہِ تھاوان۔ دوٚپنس، جناب، یِتھے کٔنۍ یہِ رب تُل، یہِ متھ لباسس، امہِ پتہٕ گژھ أکِس محفل منٛز وٲرِد۔ اگر ذی شعور آسہِ، عزتس دوس آسہِ تھاوان، قبوٗل کرِ نہٕ کِہیٖنۍ، کران تہِ چھُنہٕ کِہیٖنۍ۔ امیر المؤمنین علیہ الصلوۃ والسلام ونان، یِم یہِ دُنیا چھُنہ تۄہہِ برونٛہہ کنہِ یِوان، جلوٕ چھُو دِوان، اگر تُہۍ اتھ پستی دِیِو، پست کٔرِوُن مقام أمۍ سُنٛد، پتہٕ یِن برونٛہہ کنہِ اکہِ طرفہٕ کائنات تھاونہٕ، تُہۍ نہ گٔژھِو نہٕ اتھ ظلم و جبرس منٛز، فسادس منٛز گرفتار کِہیٖنۍ۔ مگر شرط چھُ کہِ ییٚمہِ ساتہٕ دیٖوُس نظر، پستی دیٖوُس۔ یا امیر المؤمنین علیہ السلام، یا علی، فدا سپنوے، کِتھ کٔنۍ گژھن یِم چیٖز سانٮ۪ن نظرن منٛز پست، یِم دُنیاہن اسہِ خٲطرٕ ہٲوۍ، دُنیاہن برونٛہہ کنہِ تھٲوۍ، مال بنووُن سانٮ۪ن نظرن منٛز اعلیٰ، مقام تھووُن اعلیٰ؟ دپان چھُ، ییٚمہِ ساتہٕ تۄہہِ ایمان خۄدایس منٛز ہُرٮ۪ر روٗزِو کران۔ وتھ چھُ اکھ، سُہ چھُ ایمانس منٛز ہُرٮ۪ر۔ ایمانس منٛز ہُرٮ۪ر، قرب الہی، نزدیٖک گژھُن، یورٕ روزِ دُنیا تُہنٛدٮ۪ن نظرن منٛز پست پستر گژھان۔ الذین یؤمنون بالغیب ویقیمون الصلاۃ۔ کیٛازِ اگر غیبس پٮ۪ٹھ ایمان، کیٛازِ یہِ خۄدا چھُ ونان، یہِ دُنیا یا چھُ یہِ دھوکہٕ، شیطان، دُشمن، تمام چیٖز، مےٚ نِش چھےٚ نعمت۔ اگر وۄنۍ اتھ غیبس پٮ۪ٹھ، یُس نہٕ ژےٚ وُنہِ وُچھُتھ کِہیٖنۍ، یُس جنت نہٕ ژےٚ وُچھُتھ کِہیٖنۍ، رحمت پروردگار ژےٚ وُچھُتھ نہٕ کِہیٖنۍ، ملاقات پروردگار وُچھُتھ نہٕ کِہیٖنۍ، ہمسایگی محمد و آل محمد یتھ دُنیاہس منٛز ظاہراً وُچھ نہٕ کِہیٖنۍ۔ وۄنۍ چھُ الذین یؤمنون بالغیب، اتھ پٮ۪ٹھ ان ایمان۔ ایمان ییٚمہِ ساتہٕ راسخ روزِ گژھان، دُنیا روزِ چانٮ۪ن نظرن منٛز پست گژھان، پست روزِ گژھان۔ پست ییٚمہِ ساتہٕ گوٚو، ژٕ گژھکھ نہٕ اتھ ہُمن جماعتن منٛز گرفتار کینٛہہ۔ ساروی کھۄتہٕ بٔڑ مثال چھِ حضرت آسیہ۔ کتہِ فرعون، ییٚمۍ سُنٛد دعویٰ اوس انا ربکم الاعلیٰ، اتھ گرس منٛز خود جناب موسیٰ علیٰ نبینا علیہ السلام۔ وۄنۍ دپو نہ حض جناب، سُہ اوس پیغمبر، سُہ اوس نبی، سُہ اوس گۄڈے نبی آمُت، تٔمۍ سُنٛد چھُنہٕ مسلہٕ کینٛہہ۔ مگر آسیہ، ہمسر فرعون، ییٚمۍ سٕنٛدِس حکوٗمتس منٛز سٲری ٲسۍ، ییٚمۍ سُنٛد دبہٕ دبہٕ ژۄپٲرۍ اوس، یُس اتھ درجس پٮ۪ٹھ فسادس منٛز اوس کہِ دپان چھُس، نعوذ باللہ، بٕے چھُس خۄداے۔ مگر جناب آسیہ کِتھ کٔنۍ چھُ امہِ فساد منٛز، سیلاب منٛز نٮ۪بر نیران، یتھ منٛز پتہٕ پانہٕ فرعون تہٕ فرعونی جماعت چھُ أتھۍ سیلابس منٛز پھٹان؟ کیازِ؟ ایمان باللہ۔ پننِس وقتہٕ کِس نبی سٕنٛز، رہبر سٕنٛز آوازِ پٮ۪ٹھ لبیک کوٚرُن۔ أمۍ دیُتُس نجات۔ اتھ فساد کِس منٛزٕ باغ ٲسس منٛز، شِکمس منٛز ٲس، ظلمس منٛز، جہنم کِس اتھ منٛزٕ باغ کِس منٛز ٲس، مگر درٛاے اتہِ واپس نٮ۪بر صالح بٔنِتھ۔ ییٚمۍ سُنٛد قرآن ذِکر کرِ کہِ ژور بہشتی زنانن منٛز أمِس جناب آسیہ سُنٛد تہِ مقام یی، ناو یی ہٮ۪نہٕ۔ امیر المومنین علیہ الصلوۃ والسلام ونان، میانہِ محب، ژٕ تہِ نیرکھ امہِ جماعت منٛز نٮ۪بر۔ اگر ہے حساب، یہِ نہ یِتھے کٔنۍ نِندٕر ترٛاوکھ، یہِ نہٕ دپکھ، ول وٕچھو، پتہٕ وٕچھو ٲخری لمحاتن منٛز، نہ۔ ٲخری لمحاتن منٛز ونیو فرعونن تہِ، بہٕ چھُس وۄنۍ توبہٕ کران، مگر مہلت آیس نہٕ دِنہٕ۔ امہِ برونٛہہ کہِ ژٕ واتکھ توٚتام، ژٕ کر امہِ جماعت منٛز نیر نٮ۪بر، یتھ جماعتس منٛز گژھ شٲمِل۔ کتھ جماعتس منٛز؟ یِمن خوف خدا چھُ آسان۔ یِم جماعت یہِ ظُلم چھنہٕ برداشت کران وٕچھُن کینٛہہ، فساد چھنہٕ برداشت کران وٕچھُن کینٛہہ، کٲنٛسہِ غصب گژھان وٕچھُن چھُنہٕ کینٛہہ، بے راہ روی چھنہٕ وٕچھان برداشت کران کِہیٖنۍ۔ امہِ پتہٕ فرمان، یِم نہ یِمے یٲتۍ کینٛہہ، یہِ نہ چھُنہٕ بہٕ یوت ونان کینٛہہ، یِم افراد چھِ میانٮ۪ن نظرن منٛز اعلیٰ، بلکہِ قرآن چہِ نظرِ منٛز تہِ یِمے اعلیٰ۔ قرآن تہِ یِمن مرد کہِ ناوٕ سۭتۍ یاد کران۔ رجال لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ۔ تِم لوٗکھ، تِم مرد، یِم نہٕ کیٛاہ چھِ کران؟ تجارت و معاملہٕ چھِنہٕ کران ذِکرِ خۄدایس سۭتۍ کینٛہہ۔ وَإِقَامِ الصَّلَاةِ، یِہٕنٛز نِشٲنی کیٛاہ چھِ؟ معاملہٕ، تجارت، ذِکرِ خۄداے چھُنہٕ یِمن تَمہِ نِش رُکاوان، ہمیشہِ چھُ ذِکرِ خۄدایس منٛز۔ کینٛہہ تہِ تجارت یی، مگر یِم چھِنہٕ سُہ ترٛاوان، یِم چھِ تَتھ دَکہٕ دِوان۔ وَإِقَامِ الصَّلَاةِ، بیٚیہِ چھِ نٮ۪ماز قٲیِم کران۔ یعنی یہِ نٮ۪ماز، حقیٖقت نٮ۪ماز، قُربةً إِلَى اللَّهِ نٮ۪ماز، قرآن ونان، یہِ چھُ یِمن بچاوان۔ یہِ چھُ پتہٕ یِمن ذِکرِ خۄدایس نزدیٖک نِوان۔ کیٛازِ فرموو، إِنَّ الصَّلَاةَ تَنْهَا عَنِ الْفَحْشَاءِ وَالْمُنْكَرِ، یہِ نٮ۪ماز چھُ یِمن بچاوان۔ وَإِقَامِ الصَّلَاةِ وَإِيتَاءِ الزَّكَاةِ، بیٚیہِ چھُ زکوٰۃ تہِ دِوان۔ يَخَافُونَ يَوْمًا تَتَقَلَّبُ فِيهِ الْقُلُوبُ وَالْأَبْصَارُ۔ ترٛیٚیِم خصوٗصیت کیٛاہ چھےٚ؟ یِم چھِ کھوژان تَتھ دۄہَس، ییٚمہِ دۄہ أچھ تہٕ دِل آسَن پریشان، ییٚمہِ دۄہ سارنٕے ہٕنٛز أچھ آسَن وَدان، یِم چھِ تَتھ دۄہُک خوف دِلَس منٛز تھاوان۔ یہِ خوف محشر، خوف خدا، یہِ چھُ یِمَن لُکَن مرد بناوان، یعنی ایٖمانَس منٛز چھُ پۄختہٕ کران۔ بس امیر المؤمنین علیہ الصلوۃ والسلام ونان، مگر یتھ جماعتس منٛز شٲمِل گژھُن، یہِ چھُنہٕ آسان کینٛہہ۔ ہُمن جماعتن منٛز یِن تۄہہِ اورے، جناب، ولہٕ حض دُنیا، کٕہٕنۍ سختی نہٕ، یِتھ کٔنۍ وٕنکیٚس تہِ یِوان، جناب، ولہٕ حض یہِ کٲم دِ انجام، أسۍ دِموے مالِ دُنیا، ژٕ مہٕ بر کُنہِ کُے پرواے، ژےٚ یہِ چیٖز دُنیاہس منٛز ضروٗرت چھُ، أسۍ تھاووے سُہ فراہم، صرف روز ژٕ یہِ ظُلم بڑاوان، یہِ بے راہ روی بڑاوان، یہِ قتل و غارت بڑاوان۔ مگر فرماوان، یِم وۄنۍ یِم چھِ آسان، یہِ نا یہِ پوٗنٛژِم جماعت، خوفِ خدا تھاون وٲلۍ، مگر دپان یِمن چھُ پانٛژن مُصیبتن مُشکل یِوان پیش۔ گۄڈٕنیُکُے مسلہٕ کیٛاہ چھُ گژھان؟ مگر گۄڈٕنیُکُے مسلہٕ چھُ یہِ کہِ یہِ حق وننس پٮ۪ٹھ، حقُک دعوت دِنس پٮ۪ٹھ، یِمن چھُ لُکھ تھاوان گرن منٛز بیٚہنٲیِتھ، یعنی یِمن چھُنہٕ کُنہِ جایہِ جایا دِوان، عزت تہٕ وقار چھُکھ نہٕ میلان ظٲہری طور دُنیاہس منٛز۔ دپان چھُ امیر المؤمنین علیہ السلام، یہِ نا میانہِ محبہٕ ژٕ نا اُمید گژھکھ، میانہِ پیروکار، یہِ نہٕ ژٕ وٕچھکھ نہ جناب، بہٕ پوٚکُس سیرت امیر المؤمنین علیہ الصلوۃ والسلامس پٮ۪ٹھ، مگر مےٚ چھُنہٕ دُنیا وٕنکیٚس مقام و عزت دِوان۔ بہٕ چھُس آمُت پتھ تھاونہٕ، مظلوٗم بناونہٕ، کُنہِ جایہِ نہٕ کتھ دِوان کرنہٕ کینٛہہ۔ دپان چھُ، یہِ چھُ سیرت الہی، یِمو حق ووٚن، تِم آیہِ خاموش کرنہٕ، تِم آیہِ جُلاے وطن کرنہٕ۔ چاہے امیر المؤمنین سُنٛد زمان آسہِ، پیغمبر خاتم صلی اللہ علیہ وآلہ وسلم سُنٛد زمان آسہِ، کُلن 14 معصوٗمن ہٕنٛز زندگی منٛز ییٚتٮ۪ن ییٚتٮ۪ن باسیو، یِمن چھُ خوف آسان۔ پتہٕ امیر المؤمنین علیہ السلام ونان، انسان، ژٕ حض چھُکھ تٔمِس شیرٕ سٕنٛز مثال، یُس نہٕ اتھ جماعتس منٛز شریٖک گژھِ، ییٚمِس شیرس تہٕ سٕہس نہٕ پننٮ۪ن طاقتن ہُنٛد پاے تہٕ انداز چھُ آسان۔ ژٕ چھُکھ ظٲہِرن زانان، جناب، بہٕ حض آس مظلوٗم بناونہٕ، کُنہِ جایہِ نہٕ عزت نہٕ، وقار نہٕ، تھوٚد نہٕ دِوان وۄتھنہٕ۔ یِمو پانس اتھِ حکوٗمت رٔٹمٕژ، بہٕ چھُس خاموش۔ مگر امیر المؤمنین علیہ السلام ونان، ژٕ چھُکھ یِمن ظٲہِرین منٛز خاموش، مگر حقیٖقتن خدا چھُ یِہنٛدٮ۪ن دِلن منٛز تُہُنٛد تیُتھ خوف تھاوان، ییٚمیُک نہٕ ژےٚ انداز آسی کینٛہہ۔ نہ چھے ژےٚ آسان سیکیورٹی، نہ چھُے ژےٚ آسان کانٛہہ احترام، نہ چھُ پتہٕ پتہٕ لُکھ پکان، نہ کِہیٖنۍ۔ پننہِ جایہِ مےٚ باسان جناب، مےٚ ہیوٗ مظلوٗم نہٕ، مگر دپان چھُ، اگر گژھکھ نا اتھ منٛز شٲمِل، خدا چھُ یِہنٛدٮ۪ن دِلن منٛز، یِمن ژۄن جماعتن ہٕنٛدۍ لُکن ہٕنٛدٮ۪ن دِلن منٛز چون تیُتھ خوف تھاوان، یِم چھِ امہِ خوف تہٕ ہیبت سۭتۍ کہِ سون مقام گژھِ أمۍ سٕنٛز کتھ کرنہٕ سۭتۍ ختم۔ سون یہِ تمام حکوٗمت، یہِ جاہ و جلال گژھِ أمۍ سٕنٛدِ اَکہِ نٮ۪بر نیرنہٕ سۭتۍ ختم۔ سون یہِ تمام یہِ کینٛژھا اَسہِ ظُلم و فساد پھٲلومُت چھُ، أمۍ سٕنٛدِ اَکہِ کلامہٕ سۭتۍ گژھِ ختم، اِشارٕ سۭتۍ ختم۔ یِم چھِ ژےٚ تھاوان گرس منٛز محصوٗر کٔرِتھ۔ تیُتھ خوف چھُکھ آسان ژٕ، مگر ژےٚ چھُے نہٕ انداز آسان۔ اَوَے چھِ وَنان، ایمان بہ گئے، ایمان بہ گئے۔ ییٚتٮ۪ن یِمن خوف چھُ باسان کہِ نہ جناب، امام رضا علیہ الصلوۃ والسلام سُنٛد مدیٖنس منٛز روزُن، یہِ چھُ سانہِ خٲطرٕ وۄنۍ بوٚڑ بار خوف تہِ حکوٗمتس خٲطرٕ۔ لہذا تُلِوُن امام رضا مدیٖنہٕ پٮ۪ٹھٕ، أنِوُن خراسان جُلاے وطن کٔرِتھ۔ ظٲہِرن چھُ مظلوٗمی، مگر حقیٖقتن چھُ کامیٲبی۔ کیٛازِ دُشمن سٕنٛدِس دِلس منٛز چھُ أکِس مؤمن سُنٛد، مردِ خۄداے سُنٛد خوف۔ یِم چھِ أمِس جُلاے وطن کران۔ نہ، یہِ نیرن سانہِ منٛز، یِہوٚے چھِ کامیٲبی۔ ہاں، یا امام کاظم علیہ الصلوۃ والسلام سُنٛد زمانہٕ آسہِ، نہ، یہِ امام سُنٛد مدینس منٛز روزُن سانہِ خٲطرٕ چھُ ضرر، نۄقصان۔ تُلوُن سا، أنۍوُن بغداد، اتہِ تھٲوِوُن قید خانس منٛز۔ امام حسن عسکری علیہ السلام أنۍوُن سامرا۔ امہِ پتہٕ غیر معصومن منٛز تہِ یِہوٚے۔ ابا ذر، ییٚمِس ابا ذرس حق گویی پٮ۪ٹھ، پوٚز وننس پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ، ہر جایہِ اوس پوٚز ونان، امہِ پتہٕ چھُ ژھُنان جلا وطن کٔرِتھ۔ امہِ پتہٕ چھُ حضرت پیشن گویی دِوان کہِ خدا کٔرِن رحمت ابا ذرس پٮ۪ٹھ، یُس تنہا زندگی کرِ، تنہا مرِ۔ مگر حقیقی مومن چھُ یِہوٚے۔ ظاہراً آو جلا وطن کرنہٕ، ظاہراً اوسُس نہٕ ییٚمہِ دُنیا درٛاو، کٕہٕنۍ اوس نہٕ شاندس پٮ۪ٹھ، سختی تُجِن۔ امیر المؤمنین علیہ الصلوۃ والسلام، یہِ ظاہری دُنیا سختی، یہِ چھِ تُلٕنۍ، کیازِ؟ الدنیا سجن للمؤمن، یہِ دُنیا چھُ مومن سُنٛد قید خانہٕ، ژٕ مہٕ بر پرواے۔ دوٚیِم یُس یِمن انسانن اتھ جماعتس شریٖک چھُ گژھان، سُہ گوٚو یہِ کہِ یِمن چھُ کرناوان خاموشی اختیار، یِمن چھُنہٕ کُنہِ جایہِ کلام دِوان کرنہٕ۔ امہِ پتہٕ فرموو حضرت، یِم چھِ یژھان کلام کرُن، یِم چھِ یژھان حقُک دعوت دیُن، مگر چوٗنٛکہِ یِم چھِ وٕچھان کانٛہہ چھُنہٕ بوزن وول یُس وٕنکیٚس سٲنۍ یہِ آواز بوزِ۔ وداخ دِوان پیغمبر رحمت صلی اللہ علیہ وسلم جایہِ جایہِ مسلمانن تہٕ انسانیتس پیغام دِوان، مگر بوزن وول نہٕ کٕہٕنۍ۔ امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد زمانہٕ ٲسِن، سید شہداء سُنٛد زمانہٕ ٲسِن، ٲخٕر ہر جایہِ ٲخری لمحاتن تام اتمام حجت کران۔ مگر امیر المؤمنین علیہ الصلوۃ والسلام فرماوان، یِمن دہان چھُ یِوان خاموش کرناونہٕ، یِمن چھُنہٕ دِوان کتھ کرنہٕ کینٛہہ۔ پتہٕ فرماوان حضرت، یِم کیٛاہ چھِ آسان کران؟ یِم لُکھ چھِ یژھان دعوت دیُن، دِوان چھُ، مگر بوزن وول چھُنہٕ آسان کانٛہہ۔ دپان چھُ، ساروی کھۄتہٕ بٔڑ مثال چھُ بہٕ امیر المؤمنین علیہ السلام۔ بہٕ اوسُس یِمن دپان، علم اوسُس، تمام چیٖز اوسُس، دپان اوسُکھ، سلونی سلونی، مےٚ پرٛژھتو، مگر پرٛژھن وول اوس نہٕ، بوزن وول اوس نہٕ، کیٛازِ یِم ٲسۍ دُنیاہس منٛز غرق گٔمٕتۍ۔ بہٕ کُس؟ یُس پیغمبر رحمتس سۭتۍ لۄکچارٕ پانہٕ پٮ۪ٹھ اوسُس پٮ۪وان۔ پانہٕ فرماوان کہِ یۄس آیت نٲزِل اوس گژھان، پیغمبر اوس مےٚ پٮ۪ٹھ یہِ تعلیٖم کران، شانِ نزول ونان، تفسیٖر اوسُم ونان۔ یعنی شانہٕ بہ شانہٕ اوسُس خاتم النبیین صلی اللہ علیہ وآلہ وسلمس۔ مگر یہِ جماعت ییٚمہِ ساتہٕ سرگردان گژھِ، یِمے چھِ آسان، یِمے ژور جماعت حکوٗمت کران، یِم چھِ پتہٕ خاموش کرناوان۔ یہِ مرد مؤمن چھُ آسان آواز دِوان، بوزن وول چھُنہٕ آسان کٕہٕنۍ۔ دپان پتہٕ چھُ مےٚ ہیوٗ شخص، امیر المؤمنین، رکاب پیغمبرس منٛز، دامن رسالتس منٛز بڑیومُت، تربیت لٔبمٕژ ہیوٗ علی تہِ چھُ مجبوٗر گژھان، یہِ چھُ گژھان نخلستانن منٛز، یہِ چھُ گژھان چہن تہٕ کرٛیٖلٮ۪ن منٛز پنُن دِلُک یہِ دود باونہِ۔ انسان مؤمن چھُنہ مایوس گژھکھ، مایوس ییٚمہِ ساتہٕ گژھکھ، میٲنۍ سیرت امیر المؤمنین ٲسۍ زِ پران، زندگی علی مرتضیٰ ٲسۍ زِ پران، امہِ سۭتۍ آسہِ یہِ حوصلہٕ میلان، ہمت میلان۔ ییٚمہِ ساتہٕ دُنیا بنایی نا مجبوٗر، دُنیا ژےٚ اتھ زمانس منٛز یِم فتنہٕ گر بناونَے لاچار، یِم کرنَے خاموش، ژٕ کیٛاہ ٲسۍ زِ کران؟ ژٕ ٲسۍ زِ مےٚ امیر المؤمنین سٕنٛز سیرت یاد، ہمت آسی میلان، مایوس آسکھ نہٕ گژھان کینٛہہ۔ کیٛازِ بہٕ علی، بہٕ اوسُس پتہٕ چہن تہٕ کرٛیٖلٮ۪ن منٛز پننٮ۪ن دِلٕکۍ دٲدۍ ونان۔ پتہٕ ونان امیر المومنین علیہ السلام، ٲخٕر کیٛاہ چھُ گژھان؟ یِم چھِ دعوت دِوان، ییٚلہِ پتہٕ وٕچھان چھُ یار و یاور چھُنہٕ وۄنۍ کٕہٕنۍ۔ ییٚمِس أسۍ وَنو، وَلہ وٕنکیٚس آو فساد، گۄناہ، بے راہ روی، تمام چیٖز، قتل و غارت، تَلہ کٔرۍتو مدد، ؤلِو مےٚ کُن۔ دَپان ییٚمہِ ساتہٕ وٕچھان چھُ کُنہِ طریٖقہٕ چھُنہٕ کانٛہہ یِوان، دَپان یِم چھِ پتہٕ ظٲہری طور احساسِ ذلت کران دُنیاہَس منٛز۔ دَپان یِہُنٛد وجوٗد چھُ پتہٕ پننہِ جایہِ باسان یِمن ذلیل، مگر خۄداے سٕنٛزِ نظرِ منٛز چھُ آسان عزیٖز، صاحبِ عزت، صاحبِ وقار چھُ آسان یِمے۔ کیٛازِ عزت دِنہٕ وول چھُ خۄدا، مقام دِنہٕ وول چھُ خۄدا۔ دَپان مگر یِم چھِنہٕ وٕچھان کُنے جایہِ یار و یاور، انصار چھُکھ نہٕ یِوان لبنہٕ کِہیٖنۍ۔ صلح امام حسن مجتبیٰ علیہ السلام پننٮ۪ن یارن ونان، پننٮ۪ن انصارن ونان، ؤنِو جناب کیٛاہ چھُ کرُن؟ عزتٕچ زندگی چھا ضروٗرت؟ ؤتھِو تیٚلہِ کٔرِو قیام، أسۍ کرو حاکم شامس سۭتۍ چھُو تیٚلہِ لڑُن۔ دوٚپمَس، یابنَ رسول اللہ، أسۍ حض تھٔکۍ وۄنۍ جہاد کٔرۍ کٔرۍ، لہذا اَسہِ دِ یِتھَے کٔنۍ وۄنۍ زندگی گُزار۔ علی مرتضیٰ علیہ الصلوۃ والسلام پانہٕ، ییٚمہِ ساتہٕ بعد از رسالت یہِ مسلہٕ تمام چیٖز چھُ یِوان پیش، وَنان چھُ، بہٕ کرٕ ہا قیام، مگر مےٚ اوس نہٕ کانٛہہ سۭتی، مےٚ اوس نہٕ یار و یاور۔ مگر پتہٕ چھُ وَنان ٲخٕر امام جعفر صادق علیہ الصلوۃ والسلام یِتھَے کٔنۍ زمان تمام چیٖز، یِتھَے کٔنۍ امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ انسان، ژٕ ما وَن امام کیازِ چھُنہٕ یِوان؟ امام تہِ دِیی پننِس جدس امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ فریاد، دَپہِ، بہٕ یِمہٕ ہا، مگر اَتہِ نہٕ یاور کٕہٕنۍ، اَتہِ نہٕ 313 نفر وٕنہِ۔ دوٚپُن، بہٕ یِمہٕ ہا۔ امہِ پتہٕ امیر المؤمنین علیہ السلام دوٚپ، یہِ ظُلم، یہِ فساد، تمام چیٖز وٕچھِو تُہۍ، مگر تُہۍ ہا گٔژھۍزیو پوٗنٛژمہِ جماعتس منٛز شٲمِل۔ یہِ نہ ہُمن ژۄن جماعتن منٛز روٗزِو، اگر تِمن جماعتن منٛز ولو أکسٕے لحظس روٗزِو، یعنی غضب الہی ہیٚتو مٲلۍ۔ کیازِ حرام چھُ حرامٕے، یہِ أکِس لحظس ٲسۍتن یا أکِس دۄہس ٲسۍتن۔ یِتھ کٔنۍ أسۍ خانٛدرن منٛز چھُ بنومُت جناب، مردس پٮ۪ٹھ چھُ سۄن حرام، وۄنۍ حض چھُنہٕ مسلہٕ کینٛہہ، أکِس سیکنڈس لاگہِ أمۍ سٕنٛدِ ہشہِ ماجہِ ہٕنٛدِ محبتہٕ موٗجوٗب، أکِس سیکنڈس لاگہِ، بس امہِ پتہٕ ژھٕنہِ کٔڑِتھ، بس امہِ پتہٕ لاگہِ نہٕ۔ خوب، أکِس سیکنڈس ٲسۍتن یہِ أکِس سیکنڈس حرام دیُن انجام، یہِ چھُ پنُن اثر تراوان، ولو امے ساتہٕ ژھُنُن نٮ۪بر کٔڑِتھ، وۄنۍ أکِس گٲنٛٹس تھاوِ، پنُن اثر چھُ پانے تراوان۔ لہذا حضرت ونان، حضرت امیر علیہ الصلوۃ والسلام یِتھے کٔنۍ۔ یہِ نہٕ دٔپِو جناب، أسۍ حض ٲسۍ مجبوٗر، ولو أکِس دۄہس، أکِس رٮ۪تس، حالاتن کٔرۍ مجبوٗر، دپان نہ نٮ۪بر نیٖزِ، ولو خاموش پیٚیہِ بِہُن، ولو دُنیٲیی احترام تہٕ مقام میلی نہٕ، أتھۍ جماعتس منٛز گٔژھۍ زِ شٲمِل، کیازِ ہمیشہِ چھُ پتہٕ جیٖت آسان حقٕچ۔ یِتھ کٔنۍ وٕنکیٚس أسۍ وٕچھان چھِ کُل دُنیاہَس منٛز یِمے فساد، فتنہٕ، تمام چیٖز، تمام یِمے ژۄنوَے جماعتہٕ منٛز یِوان لبنہٕ، ہر جایہِ قتل و غارت، فسادات برپا کٔرمٕتۍ۔ مگر یۄس حقٕچ جماعت، تِم خاموش، تِمن پٮ۪ٹھ ژۄپٲرۍ آمُت یلہٕ گار کرنہٕ۔ خوب، اگر وۄنۍ یِہوٚے کٔشیٖرِ ہُنٛد مسلہٕ وٕچھو، ییٚتھۍ زمانس منٛز ہر دۄہ اکھ اکھ مُصیبتا ہُرٮ۪ر گژھان۔ دپو کُنہِ جمعہ ونو نہٕ کُنہِ چیٖزس متعلق، مگر وُنہِ چھُ آسان جمعہ واتنَے جناب، تِم تِم مسائل چھِ آسان آمٕتۍ پیش، ییٚتٮ۪ن انسانیت پٔزۍ پٲٹھۍ چھُ پتہٕ کلہٕ جُکاوان۔ تِمن چھُ یِمے جماعت۔ کیازِ اگر نہٕ ژٕ دُنیاہس دِکھ عزت، اتٮ۪ن وٕچھکھ نہٕ ژٕ، یِمے جماعت میلن دُنیا حٲصِل کرنہٕ، أکِس وٲرشِنِس بچس کرن یتیٖم شیٖر خارس، أمِس مارن برونٛہہ کنہِ تبرِ سٕنٛدۍ موج، أمِس ژھٕنن یتیٖم کٔرِتھ۔ ژٕ ونہکھ، دپن، نہ حض جناب، یہِ چلہِ نہٕ کینٛہہ، عدالت چھُ، قانوٗن چھُ، تمام چیٖز چھُ۔ یعنی امہِ کھۄتہٕ گوٚو بٔڑ بدبختی، 11 رٮ۪تن ہُنٛد لۄکُٹ معصوٗم بچہٕ آسہِ، برونٛہہ کنہِ یِیَس موج مارنہٕ، سۄ تہِ کتہِ؟ گرس منٛز۔ یعنی اگر وٕچھمُت آسیو ویٖڈیو، سُہ انسانس چھُنہٕ برداشٕے گژھان کہِ یہِ شیٖر خار بچہٕ ودِ، یہِ ژھانٛڈِ ماجہِ، یہِ آسہِ دۄد ژھانٛڈان، مگر موج چھِ آمٕژ مارنہٕ۔ کمو مٲر؟ دُشمنن مٲرا؟ نہ، پننِس گرس منٛز پننیو درٛیو کٔر قتل۔ بیٚیہِ یِوان برونٛہہ کنہِ آرام سان، نہ حض کٕہٕنۍ مسلہٕ چھُنہٕ۔ یُس امیر المومنین علیہ السلام پٔتمہِ جماعتس ونان، یِمن چھُنہٕ پتہٕ پرواے آسان، یِم چھِ علنی یہِ فساد کران۔ مقصد چھُکھ آسان دُنیا، مقصد چھُکھ آسان دُنیا۔ یعنی زمانہ بنہِ پتہٕ یُتھ، تُہۍ ؤنِو نہ جناب، حالات چھِ نیٚبرٕ خراب، تُہۍ ؤسِو أنٛدرٕ بیٚہمو گرس منٛز۔ مگر یِتھۍ گژھن حالات، یِتھۍ گژھن حالات، اگر نہٕ سُدھار کٔرِو، امر بالمعروف کٔرِو، گرس منٛز تہِ روزِ نہٕ بھروسے، بٲژن دۄن کُس کٔمِس کمہِ ساتہٕ قتل کرِ۔ اتھ منٛز، اتھ گرس منٛز پانٛژھ نفر، شےٚ نفر چھِ بسان، کُس کمہِ ساتہٕ قٲتل بنہِ کٔمۍ سُنٛد، دُشمن کُس کٔمۍ سُنٛد بنہِ۔ امہِ برونٛہہ کہِ یِم حالات واتنٲے، یہِ دُنیا کرُن پست پننٮ۪ن نظرن منٛز، امہِ سیلابہٕ منٛز کھس ہیوٚر بٔٹھِس پٮ۪ٹھ وات، نجات دِ پننِس پانس۔ نتہٕ وٕچھکھ آز فلٲنۍ سٕنٛدِس گرس منٛز یہِ واقعہ گوٚو، پگاہ واتہِ تُہنٛدٮ۪ن گرن منٛز تہِ، اگر نہٕ یتھ جماعتس منٛز شٲمِل گٔژھِو۔ ولو دُنیا میلہِ نہٕ، ولو مقام میلہِ نہٕ، منزلت میلہِ نہٕ، مہ کھوژ، خدا چھُ وٕچھان۔ یِتھ کٔنۍ وٕنکیٚس ژۄپٲرۍ انسانیت گیراوس منٛز چھُ، ییٚتٮ۪ن ییٚتٮ۪ن حقٕچ آواز کرن وول چھُ، سُہ چھُ خاموش، أمِس چھُ أنٛدۍ أنٛدۍ آمُت گیراو کرنہٕ۔ دپان چھُس امیر المومنین علیہ السلام، علاج اکوے، یہِ کہِ دُنیا کرُن پست۔ یا امیر المومنین، کِتھ کٔنۍ کرُن پست؟ دپان چھُ، تۄہہِ نہ چھَنہٕ پرٛژھنٕچ ضروٗرت کینٛہہ، کیازِ تُہۍ چھِو صبح شام تتھ درسگاہس منٛز آسان، یتھ درسگاہٕکۍ بانِین دُنیاہس دکہٕ دیُت، مقامس دکہٕ دیُت، بادشاہتس دکہٕ دیُت، پنُن سر دیُن کوٚرُن قبوٗل، مگر دُنیا روٚٹُن نہٕ۔ تۄہہِ چھا ہیٚچھنٕچ ضروٗرت؟ اگر وٕنکیٚس دُنیا کُنہِ تہِ جایہِ یِتھ کٔنۍ یِم گیراون منٛز کران چھِ، یِم نجات لبان چھِ، کتٮ۪ن چھِ نجات لبان؟ مقام معظم رہبری ولی امر المسلمین چھُنہ وٕنکیٚس جواب دِوان؟ یہِ فرزند زہرا علیہ الصلوۃ والسلام تہِ ونان، دپان، اگر وٕنکیٚس تُہۍ وٕچھان چھِو انقلاب اسلامی ایرانس ژۄپٲرۍ امی جماعتو، یِمے ژۄنوے جماعت، دُنیا پرست لُکھ ہر طرفہٕ چھِ یژھان، کوٗشش کران کہِ نہ، یہِ انقلاب کرون ختم، یہِ حکومت امیر المؤمنین و امام زمان کرون ختم، ولو أنٛدرِمٮ۪ن لُکن استعمال کرِ، ولو دھوکہٕ دِیَکھ، ولو چیٖز کرکھ، مگر اکہِ جملہٕ سۭتۍ کوٚرُن پوٗرٕ یِمن دُشمنن ہُنٛد یہِ پلان ختم۔ سہلاب اوٚننکھ واپس۔ دوٚپنس، امریکہن کٔر واریاہ کوٗشش، یہِ کینٛژھا تٔمِس قۄدرتس منٛز اوس، سُہ کرِ ایرانس خلاف استعمال، سُہ کوٚرُن۔ واریاہ دُشمن تہِ ٲسۍ اُمیدوار، آ جناب، وۄنۍ حض گژھِ حکوٗمت ختم، کیازِ أنٛدرٕ ووٚتھ فساد۔ أنٛدرٕ چھِ وۄنۍ پانہٕ ونان مستوٗرات، اَسہِ چھُنہٕ حجاب ضروٗرت کینٛہہ۔ أنٛدرٕ چھُ علماہن کران توہین، لہذا گژھِ ختم۔ مگر مقام عظمیٰ ولایتن دوٚپ، بیان دیُتُن یِتھ کٔنۍ، دوٚپنکھ، یہِ کینٛژھا أمِس دُشمنس کرُن اوس، یُس ہتھیارا اوسُس، سُہ کوٚرُن استعمال، مگر ایرانس تہٕ اتھ حکوٗمت امام زمانس ہیوٚتُن نہٕ اکھ ذرٕ برابر نۄقصان واتنٲیِتھ۔ دوٚپُس، آگہٕ کِتھ کٔنۍ ووت نہٕ نۄقصان؟ دوٚپُس، کیٛاہ أمِس چھا مٔشِتھ گوٚمُت؟ یہِ حکوٗمت، یِم لُکھ، یہِ ملت، یہِ قوم، یہِ چھُ امام حسینُن قوم تہٕ ملت۔ یِم چھِ شعوٗر تھاوان کہِ یِم لُکھ اربعین امام حسینس توہین کران، یِم لُکھ پرچم ابوالفضل العباس علیہ الصلوۃ والسلامس توہین کران، یِم لُکھ امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس مشنس توہین کران، تِم لُکھ کرن نہٕ یِتھٮ۪ن لُکن پنُن قائد تہٕ رہبر قبوٗل۔ کیٛازِ یہِ چھُ امام حسین ملت، یِم چھِ درسگاہ امام حسین منٛز نٮ۪بر نیران، ییٚتٮ۪ن غیرتُک درس چھُ یِوان دِنہٕ، شجاعتُک درس چھُ یِوان دِنہٕ، انسانیتُک درس چھُ یِوان دِنہٕ۔ بس یِہوٚے اکھ بیان دیُتُن، خاموش۔ دوٚپُن، کٔرِن اَمہِ کھۄتہٕ کیٛاہ چھُ کرُن، مگر کامیاب گژھن نہٕ کینٛہہ۔ کیٛازِ؟ دوٚپُن، اَسہِ چھُ علاج، اَسہِ چھُ رہبر سید شہداء امام حسین علیہ السلام۔ أسۍ چھِ وٕنکیٚس دُنیاہَس دِوان ہٲیِتھ سُہ امام حسین، ییٚمِس دُنیا حٲصِل کرنہٕ خٲطرٕ لُکو یژھو أکِس دشتِ بیابانس منٛز یہِ سورُے معاملہٕ ختم کرُن۔ اور یہِ فرزند حضرت زہرا علیہ السلام، یہِ نواسِ رسول، فرزند رسول صلی اللہ علیہ وآلہ وسلم، دوٚپنکھ، دُنیا تۄہے، مقام تۄہے، بہٕ کرٕ جلا وطنی قبوٗل، بہٕ ترٛاوٕ بٔڈِ باب سُنٛد شہر مدینہ۔ بہٕ ترٛاوٕ بادشاہت خلافت تۄہے، بہٕ نیرٕ پنٕنۍ پان یوت نہٕ کینٛہہ، پنٕنۍ اہل بیت ہٮ۪تھ، پنٕنۍ معصوم ہٮ۪تھ۔ ولو تُہۍ یژھِو، کیٛازِ؟ بہٕ چھُس امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛدِ کۄچھِ منٛز بڑیومُت۔ مےٚ چھُ انسانیت، دیٖن، سید شہداء علیہ الصلوۃ والسلام فرماوان، کتٮ۪ن چھُم روٚٹمُت؟ امیر المؤمنین سٕنٛدِ کۄچھِ منٛز، دامن رسالتس منٛز۔ بہٕ کرٕ جلا وطنی قبوٗل، نیرٕ، بہٕ دِمہٕ پنُن سر، بہٕ دِمکھ معصوم، بہٕ دِمکھ انصار۔ مگر مقام معظم رہبری ونان، از تٔمۍ سٕے سید شہداء سُنٛد یہِ اربعین، یہِ چہلم، ییٚتٮ۪ن پوٗرٕ کائنات چھُ یِوان، وۄنۍ فقط اکوے ذکر چھُ کران، لبیک یا حسین چھُ ونان فقط۔ دپان چھُ درس چھُ اتٮ۪ن رٹُن۔ کِتھ کٔنۍ چھُ فساد منٛز نٮ۪بر نیرُن؟ گژھ درسگاہ سید الشہداء امام حسینس پٮ۪ٹھ۔ سید حسن نصراللہ، اللہ تعالیٰ تھٲینَکھ سلامت، تمام مدافعین حرم، مراجع عظام انقلاب اسلامی، آیت اللہ سیستانی، باقی مراجع عظام، علماء دین، یِم کُنہِ تہِ جایہِ اتھ دینس تہٕ تشیعُک حفاظت کران چھِ، تِہنٛدِ سلامتی خٲطرٕ سوٗزِو آوازِ بلند اکھ صلوات۔ صلی علی محمد و آل محمد۔ دپان چھُ، تۄہہِ چھُنہٕ اورٕ یورٕ دوا ژھانٛڈنٕچ ضروٗرت کینٛہہ، تۄہہِ چھَنہٕ لُکن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ گژھنٕچ ضروٗرت کینٛہہ، بلکہِ فرماو، بدبختی، یُس اصلی مصیبت تۄہہِ چھُ، تۄہہِ چھُ سورُے درسگاہ اپنٲیِتھ۔ تُہُنٛد دُنیا و آخرت تمام مسائل چھُ حل کتاب کلام اللہ۔ تُہُنٛد تمام دادٮ۪ن ہُنٛد مرکز تہٕ علاج چھُ، سُہ چھُ نہج البلاغہ۔ تۄہہِ یہِ کینٛژھا مسلہٕ چھُ دُنیا و آخرتس منٛز، سیٲسی، دُنیاوی، اجتماعی، تِمن ہُنٛد حل چھُ درسگاہ کربلاہس منٛز موجود۔ مگر بدبختی کتہِ پٮ۪ٹھ چھو شروع گژھان؟ ییٚمہِ ساتہٕ تُہۍ یِم مسائل ژھانٛڈنہٕ خٲطرٕ گژھان چھِو باقین ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ۔ تُہُنٛد شفاخان چھُ کربلا، تُہُنٛد درسگاہ چھُ کربلا، مگر تُہۍ حض چھِو رجوع کران باقین شفاخانن کُن۔ نتیجہٕ کیٛاہ چھُ نیران؟ نتیجہٕ چھُ نیران، دٲدِس چھُنہٕ علاج گژھان، دود چھُ بڑان، کیٛازِ ڈاکٹر چھُنہٕ صحیح۔ بے راہ روی چھُ بڑان، کیٛازِ حقیقی ڈاکٹرس کُن چھُنہٕ رجوع کران کینٛہہ۔ فساد چھُ بڑان، قتل و غارت چھُ بڑان، معاشرٕ چھُ دۄہ کھۄتہٕ دۄہ ظلم کِس سیلابس منٛز یِوان ہٮ۪نہٕ۔ کیٛازِ تۄہہِ ترٛووُ قرآنُک دامن، تۄہہِ ترٛووُ نہج البلاغُک دامن، تۄہہِ ترٛووُ امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد دامن، تۄہہِ ترٛووُ کربلاہُک دروازٕ تنہا۔ یِم چھِنہٕ محتاج، مگر یوٗتاہ دوٗران امہِ دربار نِش گٔژھِو، مشکلات روزن تیٖتیٛاہ، فسادات روزن تیٖتیٛاہ تۄہہِ أنٛدۍ أنٛدۍ یِوان۔ أسۍ چھِ ونان دُنیاہس، انسانیتس پیغام دِوان، ییٚمہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ درسگاہ منٛز، یُس دفتر امام حسین چھُ، یہِ منبر و امام بار و مجلس، اگر وٕنکیٚس تۄہہِ امہِ فساداتو نِش، یِمن قتل و غارتن، یِم ہر ہفتہٕ ہر دۄہ گژھان چھُ مختلف طریٖقہٕ، جوان اکہِ طرفہٕ ختم، کورِ اکہِ طرفہٕ ختم، عفت اکہِ طرفہٕ ختم، آبرو اکہِ طرفہٕ ختم، تمام چیٖز۔ اگر علاج ضرورت چھُ، اگر یژھان چھُ یہِ قتل و غارت یُس گرن منٛز تہِ ہیوٚتُن وۄنۍ واتُن، ختم گژھِ گژھُن، علاج چھُ اکوے، سُہ چھُ درسگاہ کربلا۔ یہِ نہ چھُنہٕ کٲنٛسہِ وۄپرٕ سُنٛد درسگاہ، یہِ چھُ نواسے رسول سُنٛد درسگاہ۔ اگر نجات چھُ لبُن، نجات چھُ أکسٕے جایہِ، سُہ چھُ سفینہ نجات امام حسین علیہ الصلوۃ والسلام۔ ییٚمِس پیغمبر فرمایہِ کہِ حسین منی وانا من الحسین۔ یُس فقط اکوے چیٖز چھُ ونان، مےٚ بچوو بٔڈِ بب سُنٛد دیٖن۔ بس، اگر تُہۍ وۄنۍ دیٖنی معاملات چھُ، کربلاہس کُن کٔرِو رجوع، باقین دروازن مہ گٔژھِو، اتہِ مہ ترٲیِو دستخط، اتہِ مہ ترٲیِو نامہٕ، جناب، اسہِ حض چھُ یِتھ کٔنۍ مسلہٕ۔ یِتھ کٔنۍ دُعاہن متعلق چھُ مقام معظم رہبری فرماوان کہِ انسان سٕنٛز بدبختی چھِ اکھ کُلی طور گژھان ییٚتہِ پٮ۪ٹھ شروع کہِ ییٚمہِ ساتہٕ یہِ پنُن پان چھُ زانان دُعاہو نِش بے نیاز۔ دپان، جناب، وٕنکیٚس چھُ مسلہٕ ٹھیٖک، کاربار تہِ چھُ اصل، صحت تہِ چھُ ٹھیٖک، اولاد تہِ کٔرۍ خالقن عطا، مشکلات تہِ چھِنہٕ کِہیٖنۍ، لہذا وۄنۍ کیٛاہ چھُ مےٚ وٕنکیٚس ضروٗرت پنٕنۍ دُعا؟ وۄنۍ کیٛاہ چھُ مےٚ دُعاے توسلٕچ ضروٗرت، دُعاے کُمیلٕچ ضروٗرت، زیارت عاشوراہٕچ ضروٗرت؟ یہِ فرزند حضرت زہرا ونان، ییٚتٮ۪ن یہِ انسانس آو نا دٮ۪ماغس منٛز کہِ وٕنکیٚس چھنہٕ مےٚ یِمن چیٖزن ہٕنٛز ضروٗرت، اتے پٮ۪ٹھ چھِ أمۍ سٕنٛز بدبختی شروع۔ سانہِ قومٕکۍ مسائل تہِ چھِ یِمے چیٖز، معاشرٕکۍ حالات تہِ چھِ یِتھے چیٖز کہِ اکہِ لٹہِ ییٚمِس خیال گوٚو، وۄنۍ کیٛاہ چھُ وٕنکیٚس سُنت نبویٕچ ضروٗرت؟ وٕنکیٚس چھُ پکان مسلہٕ، زمانہٕ چھُ پکان، سٲنۍ حالات چھِ پکان۔ وۄنۍ کیٛاہ چھُ وٕنکیٚس درسگاہ کربلاہٕچ ضروٗرت؟ وَلہٕ أسۍ گژھو ییٚتی کُنہِ بیٚیہِ کُنہِ ادارس پٮ۪ٹھ، اَتٮ۪ن کرناوو پنُن دیٖنی مسلہٕ حل۔ حتیٰ مسجد منٛز چھُ کانٛہہ مسلہٕ، یہِ تہِ گژھو، یہِ کرناوو تھانس پٮ۪ٹھ حل۔ مومنیٖنن درمیان چھُ کانٛہہ دیٖنی مسلہٕ، یہِ کرناوو تِمن نِش حل یِم نہٕ دیٖنُک دال تہِ چھِ زانان۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، بس مشکلات چھِ یِمے، فساد چھُ یِمے۔ ژےٚ سورُے کینٛہہ یہِ ضروٗرت چھُے، سُہ چھُ مےٚ ژےٚ خٲطرٕ تھوٚومُت۔ نہج البلاغس کُن کر رجوع۔ مہ تراو دامن اہل بیت، مہ تراو دامن محمد عربی صلی اللہ علیہ وآلہ وسلم۔ یوٗتاہ تراوکھ، تیوٗتاہ گژھکھ گیراوس منٛز۔ وۄنۍ چھُ دُنیا مقام حٲصِل خٲطرٕ ژٕ تراوکھا امیر المؤمنین سٕنٛز سیرت؟ ہاں؟ مشکلات آسان گژھنہٕ خٲطرٕ ژٕ تراوکھا حضرت زہرا علیہ الصلوۃ والسلام سٕنٛز سیرت؟ اکھ معموٗلی چیٖز، مدد، انسان دپہِ، بہٕ حض کرے ژےٚ مدد، مگر ژےٚ پیٚیی سیرت حضرت زینب علیہ الصلوۃ والسلام تراوٕنۍ۔ دپان چھُ، اگر ترٲوُکھ، یعنی ہُمن ژۄن جماعتن منٛز، اگر نہٕ ترٲوُتھ، میٲنۍ پٲٹھۍ اتٮ۪ن میٲنۍ سیرتس پٮ۪ٹھ پوٚکُکھ، کامیاب چھُکھ، حل تہِ گژھنَے مشکلات۔ کیٛازِ دوٚپُن، دُنیا کر حٲصِل، مگر دیٖنس مہ دِ معاملہٕ گژھنہٕ۔ یوٚتَن تام دیٖن سلامت چھُے، توٚتَن تام دُنیاہَس روز پکان۔ ییٚتٮ۪ن دیٖنس مدِ مقابل وۄنۍ یہِ چون دُنیا آے، اَتھ دُنیاہَس دِ دَکہٕ، اَتھ دُنیاہَس دِ دَکہٕ۔ کیٛازِ؟ علاج چھُے اَکوے، مےٚ امیر المومنین سٕنٛز سیرت۔ مےٚ اوس پٮ۪وان نخلستانن منٛز گژھُن، چاہن تہٕ کرٛیٖلٮ۪ن منٛز گژھُن، تِمن اوسُس یہِ دود باوان۔ مگر میانہِ محب، ژٕ آسکھ مشکلاتن منٛز ہٮ۪نہٕ آمُت، یِتھٮ۪ن فساداتن منٛز ہٮ۪نہٕ آمُت، بے راہ روی منٛز ہٮ۪نہٕ آمُت، ییٚمہِ ساتہٕ ژٕ تہِ مےٚ تنہا ترٛاوکھ، امہِ کھۄتہٕ مظلوٗم بہٕ کُنہِ زمانس منٛز بننہٕ۔ مےٚ دوٚپُے ژےٚ دُنیا چھُے کرُن حٲصِل، مگر دیٖن تھاو سلامت، وقار تھاو سلامت۔ یُس اکھ بوٚڑ مُصیٖبت آو وٕنکیٚس سٲنِس معاشرس منٛز تہٕ سٲنِس قومس منٛز، مسلکس منٛز اوس نہٕ یِوان لبنہٕ، وۄنۍ گوٚو سٲنِس اتھ منٛز تہِ گوٚو واریاہ تیزی سان پھٔہلان۔ سُہ گوٚو یہِ کہِ خۄدا نخواستہٕ کانٛہہ مسلہٕ چھُ، کٲنٛسہِ چھُ بٮ۪مار گرس منٛز، تمام چیٖز، یِمن چھِ یِوان میٖڈیا وٲلۍ۔ امہِ پتہٕ چھِ یِہنٛدٮ۪ن زنانن بیٚچھناوان اتھ ویٖڈیووس پٮ۪ٹھ۔ خۄدا نخواستہٕ کُنہِ جایہِ چھُ نار لگان، اللہ تعالیٰ تھٲیِن سارنٕے ہٕنٛدٮ۪ن گرن سلامت۔ ہاں، یہِ میٖڈیا چھُ واتان، ہُہ بے غیرت مرد چھُ بیٚہوان أنٛدرٕ کنہِ، زنانہٕ یِم امہِ ساتہٕ پریشان چھِ آسان، کیٛازِ یِم چھِ وٕچھان گرس چھُ دزان یا گرس منٛز چھُ لا علاج مریض بٮ۪مار، یِم چھِ ودان ودان آسان اتھ پٮ۪ٹھ اکہِ حسابہٕ بیٚچھان پتہٕ، اسہِ کٔرۍتو حض مدد، اسہِ کٔرۍتو، اکاونٹ نمبر چھُ یِتھ کٔنۍ، یِتھ کٔنۍ کٔرۍتو۔ اسہِ منٛز اوس نہٕ یِوان لبنہٕ۔ یا کانٛہہ مستوٗر مرِ ہا، سانٮ۪ن مستوٗراتن ہٕنٛدۍ فوٹو ٲسۍ نہٕ فیس بُکن تہٕ اخبارن کھسان، مگر اسہِ تہِ ہیوٚت عام کرُن۔ یۄس مستوٗر، ییٚمۍ نہٕ پنُن پان ہووُے کٲنٛسہِ زندگی منٛز، مگر موتہٕ پتے چھِنہٕ أسۍ، ییٚتہِ ملائکن کوٚرُکھ عرض کہِ، آیا کانٛہہ مقامہ چھُ اتھ ییٚتٮ۪ن تُہۍ اسان چھِو، تبسم چھِو کران أمِس انسانن ہٕنٛدٮ۪ن حرکتن پٮ۪ٹھ؟ دَپان ملائکو ووٚن، آ، اکھ جاے چھِ تِمو منٛز یہِ، ییٚمہِ ساتہٕ کانٛہہ بد حجاب زنان، بے راہ روی زنان، ییٚمۍ نہٕ نامحرمن نِش دُنیاہس منٛز پنُن پان چھُ آسان چھُپومُت، مگر ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیران چھُ، پتہٕ چھِ أمۍ سٕنٛدۍ رشتہٕ دار، أنٛدۍ پٔکۍ مرد سٲری، یِم چھِ آسان ژادرن پٮ۪ٹھ ژادرٕ أمۍ سٕنٛدِس جنازس تراوان، أمِس قبرِ والان، ہے جناب، اُکُن روٗزِو حض، نامحرم روٗزِن اُکُن۔ ملائکہ فرماوان، أسۍ چھِ اَمہِ ساتہٕ اسان تہٕ تبسم أمِس انسانس پٮ۪ٹھ۔ تہٕ أمۍ نے زندگی منٛز پنُن پان چھُپوو نہٕ کٲنٛسہِ، وۄنۍ کتھ چھُ مٔرِتھ یہِ کفنس منٛز أمۍ سٕنٛز لاش کٲنٛسہِ نِش چھُپاوُن؟ مگر سٲنِس قومس منٛز اوس نہٕ، مگر ہیوٚتُن عام گژھُن۔ کیٛازِ؟ یِہوٚے یُس امیر المومنین چھُ ونان، یِمن ژۄن جماعتن سۭتۍ گٔژھۍ زِ نہٕ کینٛہہ، پوٗنٛژمہِ جماعت سۭتۍ روٗزِ۔ مگر گژھان اوس۔ ییٚتٮ۪ن أسۍ یوٗتاہ اہتمام کرو، ییٚتٮ۪ن کٲنٛسہِ مومنس سٕنٛدِ طرفہٕ یوٗتاہ نظر یی، جناب فلٲنۍ سٕنٛدِ ناو حض پرنو فاتحہ، مگر أسۍ چھِ یوٗتاہ غیرتُک نشانہٕ دِوان، أسۍ چھِ ناو ہٮ۪وان، دپان چھُ دوستدار بایہِ ہٕنٛدِ ناو پٔرِو حض فاتحہ۔ خب، ییٚتٮ۪ن ناو یی نہٕ ہٮ۪نہٕ کینٛہہ، پتہٕ کِتھ کٔنۍ ہاوو أسۍ شکل و شمائل أمِس اَسہِ سارنٕے دُنیاہَس، جناب فلٲنۍ مومنہ چھُ گُزریمٕژ۔ خب، وۄنۍ اگر تتٮ۪ن کانٛہہ توجیہ انو، نہ حض گُزریمٕژ چھُ، مسلہٕ چھُنہٕ کِہیٖنۍ، پیٖری منٛز ٲس، مگر ہُہ مسلہٕ چھُ ساروی کھۄتہٕ مسلہٕ، کہِ ییٚتٮ۪ن أسۍ بے غیرتی ہُنٛد نشانہٕ چھِ دِوان۔ کہِ گرس منٛز چھُ بٮ۪مار، امہِ پتہٕ یِن یِم میٖڈیا وٲلۍ، خب، أمِس چھُ بِچارَس تاوَن پیوٚمُت، اگر مدد چھُ کرنُے، یِم کیٛازِ چھِ گۄڈٕ ویٖڈیووَس منٛز ونناوٕنۍ؟ مومن سٕنٛز حرمت چھِ خانہ کعبہٕ کھۄتہٕ افضل۔ کِنہٕ سید الشہداء امام حسین علیہ الصلوۃ والسلامس نِش سٲیِل اَکہِ دۄہ یِوان، اَمہِ پتہٕ کینٛہہ منٛگان۔ رٲوی ونان، مےٚ ہسا وُچھ ظاہراً امام حسن مجتبیٰ علیہ السلام فرماوان، سید الشہداء امام حسینن تُج کانٛہہ رقم، درہم و دینار، یِم تُلِن، یِم دِتِن أمِس دارِ کِنۍ، پنُن بُتھ ہوونس نہٕ۔ دوٚپمَس، مولا، تۄہہِ کیٛازِ گوٚو نہٕ أمِس برونٛہہ کُن؟ أمِس کیٛازِ ہووُ نہٕ پنُن؟ دوٚپمَس، یہِ اوس مومن، أمۍ اوس پنُن سورُے عزت و وقار میٲنِس جایہِ مےٚ برونٛہہ کنہِ ترٛوومُت، قربان کوٚرمُت۔ تتھ عزتس مقابل اوس نہٕ یہِ مالِ دُنیا کِہیٖنۍ، لہذا مےٚ ہیوٚک نہٕ أمِس بُتھ دِتھ کینٛہہ۔ اگر وۄنۍ اَسہِ کٲنٛسہِ مدد چھُ کرٕنۍ، اَسہِ کیٛازِ چھُ یہِ فوٹوَن کھالُن؟ 500 رۄپیہِ دِموس، اَمہِ پتہٕ کھالون یہِ مؤمنات تہِ، دوستدار باے تہِ أمۍ سُنٛد ویٖڈیو۔ اَمہِ پتہٕ دَپوکھ، نہ، گۄڈٕ بیٚچھِو تُہۍ پانے، یِم آسن ودان ودان، جناب، اَسہِ حظ چھُ گرس منٛز بٮ۪مار، اَسہِ حظ چھُ نار لوٚگمُت، یِتھ کٔنۍ کٔرۍتو کینٛہہ، مرد آسہِ خاموش سایڈس منٛز۔ اَمہِ کھۄتہٕ کۄس بے غیرتی چھُ؟ اَمہِ کھۄتہٕ کۄس مظلومیت امیر المؤمنین علیہ الصلوۃ والسلام چھُ؟ چھُ اکھ أکِس مدد کرُن، خدمت خلق، اور بہترین صدقہٕ چھُ یُس چھُپِتھ یی دِنہٕ۔ مگر أسۍ چھِ برعکس کران، نہ گۄڈٕ ہاوو جناب یِہٕنٛز شکل کیٛاہ چھُ، یِہُنٛد کیٛاہ چھُ، یِم بیٚچھناووکھ آرام سان اتھ میٖڈیاہس پٮ۪ٹھ، اکھ زینو پنُن پونٛسہٕ، تاکہِ لُکھ ییٖتیٛاہ وٕچھن تیوٗتاہ روزن اتھ فالوور بڑان۔ یِہُنٛد وقار تہِ ترٛاوو سڑکہِ پٮ۪ٹھ، نیٖلام کرو یِہُنٛد عزت، یِہُنٛد ناموس تہِ انون ودناوان ودناوان برونٛہہ کُن۔ امہِ پتہٕ دِموکھ رۄپیہِ 1000، رۄپیہِ 2000۔ لعنت یِتھِس مدد کرنس، ییٚتٮ۪ن أکِس مؤمن سیرت حضرت زہرا، کنیز حضرت زہرا سُنٛد ناموس تہِ غیرتی بازرس منٛز انُن۔ یِتھَے کٔنۍ یِم میٖڈیا وٲلۍ یِم اوٚتَن گژھان چھِ، اَتٮ۪ن کیٛاہ کَرِ؟ نار چھُ لوٚگمُت، اَتھ کیٛاہ کَرِ لایِو دِنہٕ سۭتۍ؟ زیادٕ کھۄتہٕ زیادٕ مدد ہٮ۪کو کٔرِتھ، فایر سٔروِس والٮ۪ن کَرو فون، تِم چھِ کَران ژھٮ۪تہٕ۔ نہ کہِ ہُمِس چھُ اَپٲرۍ جِناب، چھُنہ وَنان سُہ، أکِس چھُ بِچارَس دٲر دَزان، ہُم یِوان وٕشنیر کَرنہِ باقٕے، یِم یِوان پنٛنہِ خبرٕ چمکاونہِ۔ اَمہِ پتہٕ گژھن مردن نِش کم از کم انٹرویو کرنہِ، نہ وٕچھان زنان کتٮ۪ن چھِ مس پریشان کٔرِتھ۔ کیازِ حال چھُکھ آسان یہِ أنٛدرٕ کنہِ آسان کتھ حالتس منٛز، یِمنٕے برونٛہہ کنہِ گژھو جناب ؤلِو حظ، کیٛاہ دلیٖل ٲس، کیٛاہ، یِم کیٛاہ ونان امہِ ساتہٕ، کِتھ کٔنۍ لوٚگ نار، کِتھ کٔنۍ کوٚر۔ مگر یِمن تہِ چھُنہٕ خطا کینٛہہ، یہِ چھُ خطا مےٚ، یُس بے غیرتی ہُنٛد اظہار چھُ کران، یِمن نامحرمن پننِس ناموسس نِش چھُ دِوان اژنہٕ۔ یُس پنُن غیرت چھُ کڑان نٮ۪بر، اہن حظ، امہِ سۭتۍ وات مےٚ امداد۔ کیازِ؟ زنان ییٚمہِ ساتہٕ ودُن ہے، لُکھ کرن زیادٕ زیادٕ مدد۔ یِتھُن یہِ بے غیرت کُس آسہِ؟ یہِ دپہِ پتہٕ، بہٕ چھُس سیرے امیر المومنینس پٮ۪ٹھ، بہٕ چھُس پیروے امیر المومنین۔ کِہیٖنۍ نہٕ۔ کُس امیر المومنین علیہ الصلوۃ والسلام؟ یُس ییٚمہِ ساتہٕ دارالحکومت وار کوفس منٛز منتقل کران، حسنین و زینبین علیہم السلام چھُ آسان مدینس منٛز۔ امہِ پتہٕ چھُ خط لیکھان امام حسن مجتبیٰ علیہ الصلوۃ والسلامس، دپان چھُس، میانہِ فرزند حسن، ییٚمہِ ساتہٕ مدینہٕ پٮ۪ٹھ حرکت کٔرِو کوفہٕ کُن، تمہِ وقتہٕ کٔرۍزیو حرکت، کہِ یُتھُے شہرِ کوفس منٛز تُہۍ وٲتِو، تمہِ ساتہٕ گژھِ آسُن شامُک وقت کوفس منٛز گوٚمُت۔ یا علی، کیازِ؟ یِم کیازِ یِن شامس منٛز؟ یِم کیازِ یِن شام وقتس؟ مےٚ امیر، بازار آسن، دُکان آسن بند گٔمٕتۍ، کہِ تُہۍ وٲتِو امہِ ساتہٕ۔ ژٕ چھُکھ نا مُشکِل کُشا؟ بہٕ کرٕ تمام مُشکِلات برداشت۔ مےٚ علمدار ترٛایہِ فراتس پٮ۪ٹھ لر، یہِ کرٕ بہٕ برداشت۔ مےٚ یہِ امام حسین علیہ الصلوۃ والسلام ہیوٗ بوے تریشہِ ہوٚت ذبح کرنہٕ، زینب کرِ برداشت۔ مگر بابا، اکھ مصیبت آسی واریاہ سخت۔ کوٗرۍ، سُہ کُس مصیبت آسہِ کہِ ییٚمہِ ساتہٕ ظٲلِم مےٚ ژادر نی؟ یہِ آسہِ قیامت کبریٰ جناب زینب علیہ الصلوۃ والسلامس خٲطرٕ۔ زینب کِتھ کٔنۍ نیرِ تٔتھۍ کوفہٕ بازارس منٛز، یتھ کوفس منٛز جناب زینبن درسِ قرآن چھُ یِمن کوفہٕ چٮ۪ن زنانن دیُتمُت؟ زینب کِتھ کٔنۍ پکہِ تمے بازار مٔنٛزۍ، ییٚمہِ سٕنٛدِ خٲطرٕ بازار ٲسۍ خاموش یِوان کرنہٕ؟ امیر المومنین ونان، اگر زینب یُن چھُے شامن ییٖزِ، ییٚمہِ ساتہٕ کوفٕکۍ بازار تہٕ کوچہٕ آسن، سڑکہٕ آسن خٲلی۔ مگر زینب کِتھ کٔنۍ پکہِ امے کوفہٕ مٔنٛزۍ؟ اوے ییٚمہِ ساتہٕ 11 محرم درٛاے نا، سٲری کٔرِن سوار جناب زینب علیہ الصلوۃ والسلام۔ سٲری کٔرِن سوار۔ مگر أتی ترٛٲوٕن شاید فرات کُن جناب عباسس نظر۔ کیازِ ہر کانٛہہ چھُنہ غیرت، یہِ بوے چھُ آمُت اوے غیرت مند وننہٕ، أمِس منٛز گژھِ غیرت آسُن۔ شاید دیُتنس أتی صدا، عباس، وۄنۍ نہ چھُنہٕ آب ضرورت کینٛہہ۔ عباس، وۄنۍ چھَنہٕ جناب زینبس لاکم رٹٕنۍ کینٛہہ، کیازِ زینب چھِ ریسمان کٔرِتھ وۄنۍ۔ عباس، بس اکوے چیز مرحمت کر، ژٕ تھاوکھا لر فراتس پٮ۪ٹھ وٕنکیٚس؟ زینبس چھُ بے ردا کوفہٕ بازار مٔنٛزۍ پکُن۔ اجرکم علی اللہ، اجرکم علی اللہ۔ اللہ تعالیٰ تھٲینو پننٮ۪ن مستوراتن ہُنٛد برقہٕ تہٕ حفاظت سلامت انشاءاللہ۔ مگر زینب درٛاے، زمانن ہوو سُہ دۄہ تہِ جناب زینبس۔ یِہوٚے کوفٕکۍ بازار ٲسۍ۔ زینب چھُ بے ردا بے کجاو اوٗنٹس پٮ۪ٹھ پکان۔ دٔچھِنۍ کھووُرۍ چھِ تِمے زنانہٕ یِمن جناب زینب ٲس درسِ قرآن دِوان، مگر یِم چھِ آز پامہٕ دِوان جناب زینب علیہ السلامس۔ مگر قیامتُک منظر کتٮ۪ن گوٚو جناب زینبس؟ ییٚمہِ ساتہٕ أمِس شرابۍ سٕنٛدِس دربارس منٛز ژٲنِکھ زینب کبریٰ، امیر المومنین سٕنٛز کوٗر۔ اتہِ یُتھُے استاد گٔے، اتہِ وُچھُن ابن زیادن چھُ سرِ امام حسین روٚٹمُت برونٛہہ کنہِ۔ شاید اوٚتن تام ٲس نہٕ نظر تراوان، کیازِ غیرت مند چھنا۔ شاید ٲس چھُپاوان اتھ سرِ امام حسینس نِش پنُن پان، دپان آسہِ ہا، پانہٕ کِتھ کٔنۍ وٕچھکھ بٲیِس امام حسینس کُن۔ مگر اتہِ وٕچھُن برونٛہہ کنہِ سرِ امام حسین تشتہِ پٮ۪ٹھ۔ مگر کمہِ عنوان وٕچھُن سر امام حسین؟ یہِ تہِ وٕچھُن وۄڈُن اوٚنُے۔ أمِس تہِ وٕچھُن خوٗنُک خضابہ لوٚگمُت۔ أمِس تہِ وٕچھُن سوٗرہ لور۔ شاید جناب زینبن کوٚر خیال اتٮ۪ن۔ دوٚپُن، پانہٕ ژےٚ نی ہے ردا، ژےٚ موٚچھُتھ اوے کربلاہٕچ سوٗر پننِس مویے مبارکن، مگر أمِس میٲنِس بٲیِس کیُتھ سوٗر آو آمُت ملنہٕ۔ شاید کرِ ہا گفتار جناب زینب بٲیِس سۭتۍ، دپٮ۪س، میانہِ بایہِ، بہٕ یِمہٕ ہا برونٛہہ کُن، بہٕ وۄتھراوٕ ہا یہِ سوٗر اتھ ریشے مبارکس، مگر زینب چھُ بے ردا وٕنکیٚس۔ میانہِ بایہِ، اگر کُنہِ جایہِ خلوتی منٛز میلہِ ہم، کیازِ مےٚ ما چھے ردا، ژےٚ نِش کرٕ ہا برداش، مگر یہِ لعین دِیَم پامہٕ اگر أمِس مےٚ کُن نظر پیٚیہِ۔ مگر موقعہٕ میلیوس نہٕ، کیازِ دپان اتٮ۪ن ٲس جناب زینب یِمن بیٖبن پتہٕ پتہٕ پنُن پان ژھایہِ تھاوان۔ کیازِ یہِ چھُ امیر المومنین سُنٛد شہر، ییٚتہِ گژھِ نہٕ یُن زینب سُنٛد ناو ہٮ۪نہٕ کِہیٖنۍ۔ مگر کتٮ۪ن روٚٹُن؟ اکھ موقعہٕ میلیوس عزادارو، ییٚتٮ۪ن سرِ امام حسین روٚٹُن پتہٕ کۄچھِ منٛز، پتہٕ ٲسٕس سوٗر وۄتھراوان۔ کتٮ۪ن میلیوس؟ ییٚمہِ ساتہٕ کوفہٕ منٛز تہِ کٔڑِکھ، واتنٲیِکھ شہرِ شامس منٛز، مگر تتھ دروازس نیٚبرٕ کنہِ تھٲیِکھ نٮ۪بر۔ دوٚپُکھ، شام چھُ آمُت گوٚمُت، دروازٕ شہرِ شام چھُ بنٛد۔ کاروان رُکووُکھ، پڑاوٕ ترووُکھ، سرہایہِ شہدا تھٲیِکھ اتھ باغس کُلٮ۪ن اویزان لٲگِتھ۔ زینبس میلیو موقعہٕ، دوٚپُن، راتھ ہٕنٛز تٲریٖخی چھِ، وٕنکٮ۪س وٕچھی نہٕ پانہٕ کٕہٕنۍ بے ردا۔ زینب نیران ژھایہِ ژھایہِ امہِ خیمہٕ منٛز نٮ۪بر، گٔے تتھ کُلِس تل، کٕہٕنۍ ما چھُ وٕچھان؟ کیازِ راتھ ہٕنٛز اندھیری چھِ۔ دپان گٔے تٔتھۍ کُلِس تل، ییٚتٮ۪ن بٲے سُنٛد سر اوسُس اویزان۔ سلامہ کٔرٕن پننِس نوٗرِ دیٖدس، مگر اکوے خطاب کوٚرنس۔ اتہِ وٕچھُن سرِ امام حسینس ییٚمہِ ساتہٕ نظر پیٚیہِ، سرِ امام حسین تہِ چھُ زار زار ودان۔ یورٕ وۄنۍ جناب زینب ودان، اورٕ امام حسین ودان۔ مگر زینبن کوٚر اکوے سوال، میانہِ بایہِ، بہٕ کرہے کوفس منٛزٕے سوال، مگر ییٚتٮ۪ن ٲسِم نامحرم، مگر اوے آیہِ سۄے رٲتھ کیُتھ میانہِ بایہِ۔ مےٚ ونکھ نا أکسٕے سوالس جواب میانہِ بایہِ۔ مےٚ نِیے شُمرن بُرقہٕ، اوے متھیوم سوٗر، مگر میانہِ بایہِ، مےٚ ونکھ نا، ژےٚ کیُتھ سوٗرا چھُے اتھ روہِ مبارکس آمُت ولنہٕ؟ نہ واریاہ کٲلۍ مےٚ چانہِ دیٖدار۔ قسم چھِ اَمے وقتہٕ، ییٚلہِ حسین اوس ودان، ییٚلہِ زینب ٲس ودان، بیمارو کوٚرُم التماس، ییٚتہِ تیُتھ بیمار، یا اللہ، قسم چھِ جناب زینب اَمے وقتہٕ، سارنٕے کر شفایہِ کاملہ عطا۔ دوٚپنَس، میانہِ بایہِ، مےٚ وَن اکھ جواب، ژےٚ کیٛازِ اَمہِ کُلہِ پٮ۪ٹھ مگر ژٕ دِ جواب۔ بایو، کتھ کرہم لاگن۔ جواب کیٛاہ چھُ ونُن؟ یہِ کٔمۍ نوٗر؟ امام حسین۔ دوٚپنَس، بیٚیہِ تٔمۍ سوال کوٚر تَتھ کرٛوٗٹھ۔ وۄنۍ چھُے بوزُن مےٚ کیُتھ سوٗر۔ وۄنۍ زبانہِ حال یِتھ کٔنۍ ما ووٚننَس، بہٕ اوسَے ہوٗرۍ سٕنٛدِس تنوٗرَس منٛز۔ یہِ چھُے مےٚ نَدِ آزادی، یہِ چھُے مےٚ سُے سوٗر۔ اما بیٚیہِ تٔمۍ سوال کوٚرُن، جواب دیُتمَے۔ مےٚ وَنَکھ نا ژےٚ کیُتھ سوٗر وُچھُتھ؟ احبایو، مےٚ تَمہِ ساتہٕ سوٗر مولُے بیٚنہِ۔ أمِس کَر بُزرگَس چھُ توفیٖق۔ شوق۔ چانٮ۪ن امواتن ہٕنٛز قبرٕ تہِ کر پُرنوٗر۔ یِم ٲسۍ فرماوان، اَمہِ ساتہٕ کوٚر تمنایہِ مرگ جناب زینب۔ ییٚلہِ کُلِس پٮ۪ٹھ اوس سر بٲے سُنٛد۔ یِتھ کٔنۍ ما ووٚنُس زینبن، دوٚپنس، باے، وۄنۍ چھُے مےٚ دُعا، ژٕ کَرُن آمیٖن۔ وۄنۍ مےٚ تہِ کَشہِ ہُنٛد بوے۔ یتھ باغس منٛز صلى الله عليك يا مظلوما يا شهيدا يا غريبا۔ خداوند آسمان یا تعزیت علی پننِس بارگاہس منٛز قبول۔ آمین۔ خداوند آس کر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کر عطا۔ خداوندا زیارت امام حسین علیہ السلام کر نصیب، شفاعت امام حسین علیہ السلام کر نصیب۔ بار الہی یِمو التماس دعا ووٚنمُت، نام منام حاجات ہاو روا، حاضرینن ہٕنٛدۍ حاجات ہاو روا، ملتمسینن ہٕنٛدۍ حاجات ہاو روا۔ بار الہا بپاس علی اکبر علیہ الصلوۃ والسلام سانہِ قومٕکۍ جوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا۔ بار الہ بے روزگارن کر با عزت روزگار عطا، بے روزگارن کر با عزت روزگار عطا۔ بار الہ یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ صاحب زراعتن کر زراعتس برکت، صاحب تجارتن کر تجارتس برکت۔ بار الہ بپاس امام زین العابدین علیہ الصلوۃ والسلام بار الہ کل مریض بیمارن بخش شفا، مد نظر بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، حاضرینن منٛز کانٛہہ بیمار بیمار دار تِہنٛدٮ۪ن بیمارن بخش شفا، سانٮ۪ن روحی جسمی بیمارن بخش شفا۔ بار الہ بپاس عصمت کبریٰ حضرت فاطمۃ الزہرا علیہا الصلوۃ والسلام، بار الہ بپاس ردائے حضرت زینب سلام اللہ علیہا، بپاس جناب سکینہ علیہا الصلوۃ والسلام، بار الہا سانٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، عفت و آبرو کرُکھ عطا، عزتٕچ مٲنٛز کرُکھ عطا۔ بار الہ بپاس باب الحوائج علی اصغر علیہ الصلوۃ والسلام، بار الہا یِم بے اولاد چھِ تِمن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، یِمن اولاد چھِ عطا کٔرمٕتۍ تِہنٛدۍ اولاد تھاوُکھ صحیح و سلامت۔ بار الہ طالب علمن کر کامیابی تہٕ کامرٲنی عطا۔ بار الہ یِم دُنیا نی زِ با توبہٕ با ایمان، عزتُک موت کٔرزِ عطا، شعار قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت محمد و آل محمد کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب، شفاعت امام حسین علیہ السلام کٔرزِ نصیب۔ بار الہ سانٮ۪ن اموات و گذشتگانن کر مغفرت، تازٕ مرحومینن تہِ کر مغفرت، مرحوم آغہٕ صٲبس تہِ کر مغفرت، سانٮ۪ن علماء دینن مراجع عظامن تہِ کر مغفرت۔ بار الہ امام زمانس کر اذن فرج عطا، اسہِ کر محبت امام حسین عطا، معرفت امام زمان کر نصیب، منتظران امام زمانن سۭتۍ کٔرزِ محشور۔ بار الہ بصدقہ امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام علماء دین تھاوُکھ صحیح و سلامت، روز بروز کرُکھ عزت و آبرو عطا، دشمنان اسلام کرُکھ نیست و نابود، دشمنان اہل بیت کرُکھ نیست و نابود، اسہِ کر عاقبت بہ ایمان عطا، عاقبت بہ ایمان کر عطا، بحرمت الفاتحہ مع الصلوات۔